السلام علیکم۔ خٲر مقدم چھُو تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز کرو أسۍ تۄہہِ سۭتۍ اکھ مزیدار ریسِپی شِیر، ییٚمیُک زن ناو چھُ گاڈٕ ہاکھ تہٕ ٹماٹر۔ بیٚیہِ ترٛاووس یِم گاڈٕ آسہٕ اَسہِ گۄڈٕنیتھٕے صاف کٔرِتھ تھایمَژٕ تٔلِتھ۔ وۄنۍ تھاوو أسۍ یہِ ہاکھ تہٕ ٹماٹر تہِ صاف کٔرِتھ۔ ہاکھ اصل پٲٹھۍ صاف کٔرِتھ ترٛاوُن أسۍ یہِ یَتھ لیٚدرِ آبَس منٛز۔ سۭتی ترٛاووس نُن چمچہٕ اکھ، تِکیٛازِ ہاکَس منٛز یُس تہِ مُشُک چھُ آسان، سُہ چھُ اَمہِ سۭتۍ نٮ۪بر نیران۔ اَسہِ چھُ یہِ صاف ضوٚرَتھ۔ یَتھ ہاکَس لٔج اصل پٲٹھۍ پھُکَر، یہِ تھوٚو اَسہِ چھٔلِتھ۔ یَپٲرۍ کِنۍ چھِ اَسہِ ٲلوٕ تہِ نِمٕتۍ، یِم تہِ تھاووکھ أسۍ اصل پٲٹھۍ تٔلِتھ۔ یِم ٹماٹر تہِ آیہِ اصل پٲٹھۍ تَلنہٕ، یِمو دیُت تیٖل نٮ۪بر۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز پرٛانُک پیسٹ اکھ چمچہٕ، یہِ اوس اَسہِ گۄڈٕنیتھٕے بنٲیِتھ تھوٚومُت۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اکھ، مرژٕوانٛگن چمچہٕ زٕ۔ بیٚیہِ چھِ اَسہِ یَپٲرۍ کِنۍ کینٛہہ مصالہٕ نِمٕتۍ، یِم تہِ کَرو أسۍ اَتھ منٛز ایڈ۔ تھوڑا ترٛاووس آب، تِکیٛازِ یِم مصالہٕ گژھن نہٕ دَزٕنۍ کِہیٖنۍ تہِ۔ یۄس اَسہِ یہِ گرٛیوی بَنٲو، یہِ ترٛاوو أسۍ یَتھ بانَس منٛز گۄڈٕ اکھ زٕ چمچہٕ۔ اَمہِ پوٚتُس لاگو أسۍ اَتھ یِم ٲلوٕ کھنٛجہِ۔ وۄنۍ ترٛاووس یِم ہاکہٕ کٔٹۍ کینٛہہ۔ وۄنۍ لاگو أسۍ اَتھ یِم گاڈٕ۔ سیم کرو أسۍ یِہوٚے پرٛاسٮ۪س کنٹِنیوٗ، کروس لیئرِنٛگ۔ اَتھ چھُ یِتھ پٲٹھۍ واریاہ زیادٕ مَزٕ گژھان، بیٚیہِ چھُ اَتھ مُشُک تہِ نیران اَصٕل۔ یَتھ کَرو نہٕ أسۍ آب ایڈ کِہیٖنۍ تہِ۔ یۄس اَسہِ گۄڈٕنیتھٕے گرٛیوی ٲس تھٲومٕژ بَنٲیِتھ، بَس تٔتھی منٛز کَرون أسۍ یہِ تیار۔ یہِ چھُ آسان خۄشکٕے کھیوٚن، اَتھ چھُ تِتھ پٲٹھۍ واریاہ زیادٕ مَزٕ یِوان۔ وۄنۍ تھاوو أسۍ اَتھ یہِ ٹھانٛڈ، کَرون کینٛہَس ٹایمَس کُک۔ کینٛہَس ٹایمَس ٹھانٛڈ تھٲیِتھ گٔیہِ سٲنۍ أزِچ مَزیدار ریسِپی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ اوس سون أزیُک ویٖڈیو پَسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔